الرحمن الرحیم۔ بچو، اَسہِ چھُ فورتھ اُردو چھُ اَسہِ پَرُن۔ تہٕ آز پَرناوو بہٕ تۄہہِ یَتھ منٛز اسم تہٕ صفت۔ اسمَس سۭتۍ پَرناوو بیٚیہِ اَکھ چیٖز اَکھ، یَتھ أسۍ وَنو اسمِ نکرہ تہٕ اسمِ معرفہ۔ گۄڈٕ تھٲیِو تُہۍ ناو نظر، اسم کیٛاہ گوٚو۔ اسم گوٚو کسی شخص، کسی چیز یا کسی جگہ کا نام۔ کٲنٛسہِ شخصہٕ سُنٛد ناو، کٲنٛسہِ چیٖزُک ناو، کُنہِ جایہِ ہُنٛد ناو۔ یا اگر أسۍ شارٹس منٛز وَنو، أسۍ وَنو کوئی بھی نام اسم کہلاتا ہے۔ تَتھ چھِ وَنان اسم۔ مثال، شخص سُنٛد ناو وَنو أسۍ اقبال۔ صائمہ۔ چیٖزُک ناو وَنو أسۍ کُرسی، گاڑی۔ جایہِ ہُنٛد ناو وَنو أسۍ سرینگر، ہندواڑہ۔ یِم گٔے اَسہِ اسم۔ یِم گٔے اسم۔ گوٚو دُنیاہَس منٛز یِم تہِ ناو چھِ، یِم گٔے اسم۔ مثال، مکان، سکوٗل، سڑک، پانی وغیرہ وغیرہ۔ یِم گٔے اسم۔ اَمہِ پَتہٕ ہاوو بہٕ تۄہہِ ییٚتَس کِہیٖنۍ اسم۔ بہٕ وَنہٕ یِتھ پٲٹھۍ، لڑکا لیکھٕ بہٕ ییٚمہِ جایہِ، سکوٗل لیکھٕ بہٕ ییٚمہِ جایہِ، بہٕ لیکھٕ ییٚمہِ جایہِ لڑکی لیکھٕ بہٕ، بہٕ لیکھٕ رشیٖد، بہٕ لیکھٕ عمارت، یِتھَے پٲٹھۍ لیکھٕ بہٕ جانور، بہٕ لیکھٕ گاے۔ یِمن منٛز وٕچھو أسۍ، اگر أسۍ، بہٕ وَنہٕ لڑکا یا لڑکی، یِتھ پٲٹھۍ أسۍ وَنو لڑکا یا لڑکی، یہِ ہٮ۪کون أسۍ کانٛہہ تہِ لڑکہٕ یا لڑکی أنِتھ، کانٛہہ تہِ لڑکہٕ تہٕ لڑکی۔ اَتھ چھُنہٕ اَسہِ پَتہ کہِ یہِ کُس لڑکہٕ چھُ یا یہِ کُس لڑکی۔ یا بہٕ وَنہٕ عمارت، بہٕ وَنہٕ ہُتہِ سا وٕچھ مےٚ اَکھ عمارت اَکھ، تُہۍ ؤنِو عمارت وٕچھ نہٕ، یہِ وٕچھنہٕ پَتہ کینٛہہ یہِ عمارت کیٛاہ چھِ، یہِ عمارت کُس چھُ۔ یِتھَے پٲٹھۍ وَنہٕ بہٕ جانوَر، مےٚ ہسا وٕچھ جانوَر، مگر تۄہہِ لَگیو نہٕ پَتہ کہِ جانوَر کُس چھُ۔ اَمہِ بجایہِ اگر بہٕ ییٚمہِ جایہِ وَنہٕ بہٕ، مےٚ ہسا وٕچھ رشیٖد، گوٚو تۄہہِ لَگیو پَتہ یہِ کُس وٕچھ۔ تَتہِ سا چھُ سکوٗل، گوٚو یہِ کُس عمارت چھِ، مےٚ ہسا وٕچھ گاو۔ گوٚو یِتھ پٲٹھۍ بہٕ لڑکا تہٕ لڑکی ووٚن، یہِ چھُنہٕ کانٛہہ خاص، یہِ چھُ پرٛٮ۪تھ کانٛہہ عام۔ یِتھ پٲٹھۍ بہٕ عمارت وَنہٕ، عام بِلڈِنٛگ۔ یِتھ پٲٹھۍ بہٕ جانوَر وَنہٕ، یہِ چھُ عام۔ یِتھ پٲٹھۍ بہٕ رشیٖد وَنہٕ، رشیٖد چھِنہٕ سٲری آسان۔ سکوٗل چھِنہٕ سٲری بِلڈِنٛگ کینٛہہ، گاو چھِنہٕ سٲری جانوَر۔ یِم چیٖز چھِ، یِم نہٕ سٲری چھِ آسان کینٛہہ، اَتھ چھِ أسۍ وَنان اسمِ معرفہ۔ تہٕ یِم أسۍ عام چیٖزَن خٲطرٕ ناو کَرو استعمال، تَتھ چھِ وَنان اسمِ نکرہ۔ گوٚو عام چیٖزَن خٲطرٕ یِم أسۍ، گۄڈٕ ووٚن مےٚ اسم ہسا گوٚو ناو، کانٛہہ تہِ ناو۔ تہٕ عام چیٖزَن خٲطرٕ یُس أسۍ ناو کَرو استعمال، تَتھ چھِ وَنان أسۍ اسمِ نکرہ۔ تہٕ یُس خاص چیٖزَن خٲطرٕ أسۍ ناو کَرو استعمال، سُہ گوٚو اسمِ معرفہ۔ اسمِ نکرہ ہٮ۪کو أسۍ کُنہِ تہِ ؤنِتھ، یِتھَے پٲٹھۍ جانوَر گوٚو، دُنیاہَس منٛز یُس تہِ جانوَر چھُ، تَس خٲطرٕ وَنو أسۍ، یہِ گوٚو اسمِ نکرہ۔ گاے وَنو، گاو چھِ اَکٕے۔ تہٕ یِتھ پٲٹھۍ توٚرُو تۄہہِ فِکرِ، اسم گوٚو ناو، اسمِ نکرہ گوٚو عام ناو یُس أسۍ پرٛٮ۪تھ کٲنٛسہِ دِمو، اسمِ معرفہ گوٚو سُہ ناو یُس أسۍ کُنہِ خاص دِمو۔ تہٕ آز گوٚو یُتُے۔